اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، یہِ چھِ کلاس سٔتِم۔ أسۍ چھِ پران یَتھ ماحول کا توازن کیوں اور کیسے۔ گوٚبریو، آز چھِ أسۍ پَرُن پیج نمبر 12 پٮ۪ٹھ، پیرا نمبر چھُ یہِ 3۔ قدرت نے ماحول کے مختلف عناصر، مثلاً ہوا، پانی، جنگلات اور جانداروں میں ایک خاص طرح کا جو توازن قائم کیا تھا، وہ انسان کی بڑھتی ہوئی آبادی اور مشینی دور کی آمد سے بگڑ کے رہ گیا۔ دَپان، یُس ہسا خۄدا صٲبَن تھوٚومُت اوس ماحول کٮ۪ن مُختٔلِف یِمَن حِصَن ہٕنٛز اَکھ خاص بیلَنس، سُہ ہسا گٔے اِنسان سٕنٛز بَڑتی آبادی، وَنو أسۍ، یُس ہسا اِنسانَن ہٕنٛز آبٲدی بَڑیٛاے تہٕ بیٚیہِ یہِ مِشیٖنی دور آو، اَمہِ سۭتۍ ہسا روٗد سُہ خراب، گوٚو ناکار۔ کارخانوں اور فیکٹریوں سے نہ صرف یہ کہ خام مال کی شکل میں قدرتی وسائل کا بے دریغ استعمال ہوا، بلکہ ان فیکٹریوں اور کارخانوں سے نکلنے والے مادوں نے ہوا، پانی اور زمین کو زہر آلود کر دیا۔ یُس ہسا کارخانن منٛز، اِنڈسٹرٛیَن منٛز، فیکٹرٛیَن منٛز یہِ خام مال گژھان چھُ، خام مال چہِ شکلہِ منٛز، یعنی یُس تَتھ میٹیٖریَل لگان چھُ، را میٹیٖریَل، سُہ ہسا چھُ قُدرتی وسٲیِل۔ تِمن ہُنٛد بے دریغ استعمال چھُ گژھان اَتھ منٛز۔ تِم تہِ آیہِ مۄکلاونہٕ۔ بیٚیہِ کیٛاہ چھُ گژھان تَمہِ سۭتۍ؟ اَکھ مۄکلے تِم، بیٚیہِ آو یُس ہسا یِمن کارخانن منٛز، فیکٹرٛیَن منٛز یہِ مُختٔلِف مادٕ، یعنی دُہ چھِ نیران، زہریٖلہٕ گیس چھِ نیران۔ أمۍ کیٛاہ سا کوٚر؟ پانی اور زمین کو زہر آلود کر دیا۔ أمۍ کوٚر سٲنۍ یہِ زٔمیٖن تہِ خراب تہٕ بیٚیہِ سون یہِ چٮ۪نہٕ آب تہِ خراب۔ جب فیکٹریاں اور گاڑیاں کم تھے، ییٚلہِ گاڑِ تہٕ فیکٹری کارخانہٕ کم ٲسۍ، تو کم گیسیں فضا میں خارج ہوتی تھے۔ تیٚلہِ تَمہِ دۄہ ٲسۍ کمٕے گیس ہوہَس منٛز خٲرج گژھان، اور یہ تھوڑی سی مقدار بہت جلد ہوا میں تحلیل ہوا کرتی، تحلیل ہو کر اتنی ہلکی ہو جاتی تھی کہ اس کا زہریلا پن ختم ہو جاتا تھا۔ تَمہِ دۄہ ییٚلہِ ہسا کم یِم کارخانہٕ ٲسۍ، کم گاڑِ آسہٕ، تیٚلہِ ہسا اوس کمٕے دُہ تہِ نیران، کمٕے زہریٖلہٕ گیس تہِ نیران، یُس ہوہَس منٛز شرٛپان اوس تہٕ کمسٕے ٹایمَس اوس تَمیُک اثر روزان۔ اس کا زہریلا پن ختم ہو جاتا، تَمیُک یُس زہریلہٕ پن اوس جلدی ختم گژھان، لیکن اب صورت حال مختلف ہے۔ مگر یُس وٕنکیٚنُک صورت حال چھُ، یہِ ہسا چھُ تَمہِ نِش بالکل الگ تھلگ۔ اب اتنی زیادہ مقدار میں یہ گیسیں ہوا میں خارج ہوتی ہیں کہ ان کا پھیلنا اور تحلیل ہونا ناممکن ہے۔ دَپان وٕنکیٚن کہِ وقتہٕ ہسا چھُ، آز کل ہسا چھُ ییٖتیٛاہ گیس گژھان اَتھ ہوہَس منٛز خٲرج کہِ تِہُنٛد پھٔہلُن یا تِہُنٛد ختم گژھُن تہِ ہسا چھُ، تِہُنٛد اَتھ ہوہَس منٛز ایبزارب گژھُن تہِ ہسا چھُ سٮ۪ٹھاہ ناممکن۔ نتیجہ یہ ہے کہ یہ زہریلی گیسیں خطرناک حد تک ہوا میں جمع ہو رہی ہیں۔ دَپان وجہ چھُ یہِ، نتیٖجہٕ تَمِکۍ رِزَلٹٕس چھِ یِم کہِ یُس یہِ زہریٖلہٕ گیس چھُ، یِم ہسا چھِ ہوہَس منٛز واریاہ واریاہ مقدارَس منٛز پھٔہلیمٕتۍ، یا یِمو ہسا چھِ خطرناک حد پار کٔرمٕژ۔ ایسی ہوا میں جب ہم سانس لیتے ہیں تو یہ سب کیمیائی مادے ہمارے جسم میں داخل ہو جاتے ہیں۔ یِتھسٕے ہوہَس منٛز ییٚتہِ أسۍ روزان چھِ، ییٚلہِ أسۍ شاہ چھِ نِوان، یہِ سورُے زہریٖلہٕ گیس، یہِ سورُے کیمِکَلٕز چھِ گژھان سٲنِس میادَس منٛز یا سٲنِس جسمَس منٛز دٲخل۔ گاڑیوں اور فیکٹریوں سے خارج ہونے والی گیسوں میں زیادہ مقدار carbon monoxide, nitrogen oxide, sulphur dioxide اور کاربن ڈائی آکسائیڈ گیس کی ہوتی ہے۔ یِم ہسا گاڑِ تہٕ گاڑِ چلاوان چھِ أسۍ یا فیکٹری کارخانہٕ چلاوان چھِ، تِمن منٛز ہسا چھِ زیادٕ مقدارَس منٛز نیران کٕم gas? Carbon monoxide, nitrogen oxide, sulphur dioxide اور کاربن ڈائی آکسائیڈ۔ ان سبھی گیسوں کی زیادتی ہماری قدرتی ماحول کے لیے مضر ہے۔ یِمن سارنٕے گیسن ہُنٛد زیادٕ آسُن ہوہَس منٛز چھُ سانہِ خٲطرٕ مُضِر۔ ان میں سے کچھ گیسیں تو ایسی ہیں جو پانی کے ساتھ مل کر تیزاب بناتی ہیں۔ یِمو منٛز چھِ کینٛہہ گیس تِم تہِ یِم اَتھ آبَس سۭتۍ رٔلِتھ اَتھ آبَس چھِ بَناوان ایسِڈ، تیزاب۔ جب بارش ہوتی ہے تو یہ گیسیں تیزاب کی صورت میں زمین پر آتی ہے۔ ییٚمہِ وقتہٕ پَتہٕ روٗد چھُ پٮ۪وان، یِم زہریٖلہٕ گیس چھِ اَتھ روٗدَس سۭتۍ، روٗدٕ آبَس سۭتۍ رَلان تہٕ پٮ۪وان چھِ زٔمیٖنَس پٮ۪ٹھ۔ اس طرح کی تیزابی بارشوں، یِمَن بارشَن، یعنی اَتھ روٗدَس چھِ وَنان ایسڈک رین، کا کئی ممالک میں تجربہ ہو چکا ہے۔ دَپان کینٛژَن مُلکَن منٛز ہسا چھُ وٕچھنہٕ آمُت کہِ یہِ ایسڈک رین ہسا چھِ تَتہِ پٮ۪وان۔ اور ان تیزابی بارشوں سے نہ صرف پیڑ پودوں اور جانداروں کو نقصان پہنچتا ہے، بلکہ ان سے عمارتیں بھی متاثر ہوتی ہیں۔ اَمہِ روٗدٕ سۭتۍ، اَمہِ تیز ایسڈک رین سۭتۍ، تیزابی بارشو سۭتۍ ہسا چھُنہٕ کُلٮ۪ن کُجَن تہٕ جاندارنٕے یوت نۄقصان واتان کینٛہہ، بلکہِ ہسا چھِ عمارتہٕ یعنی بلڈنگن تہِ اَمہِ سۭتۍ نۄقصان واتان۔